ییٚتہِ کشمیٖرس منٛز لوٗکھ کیاہ چھِ کران یِم تٲیٖز بنا کیاہ چھِ یِمن امہِ سۭتۍ ژَلہِ نہٕ وۄنۍ یہِ آسہِ کھولُن یہِ کَڑو نہ أسۍ تالہِ لَگہِ کھول ژٕ یہِ تٲیِس بَناوٕے نہٕ بُتھ پاگلا خۄدایا اَسہِ رٔٹ ییٚتٮ۪تھ یہِ گاڈ أمۍ بِسلاے سۭتۍ أمِس منٛز چھِ تٲیِز تُہۍ وٕچھِو کیٛاہ چھِ یَتھ کَشمیٖرَس منٛز یَلا پاگل چھُکھ نہ یارٕ یہِ اوس کھولُن کیاہ قٕصہ آسہِ یہِ اوس یَتھ منٛز بٔرِتھ خبر کٔمۍ سٕنٛز زِندگی أمِس گاڑِ ٲس یٔڑ ژَٹٕنۍ پَتہٕ وٕچھو أنٛدرٕ کَنۍ أمِس آسان اَندر کھا أمِس چھِ پھۄکھ چھِنا یٔڑ پھۄکھ چھِنا یٔڑ یٔڑ کیاہ چھِ أمِس پھۄکھ ییٖژاہ لۄکچہِ گاڑِ منٛز أمِس چھِ گاڑِ منٛز ہے نا ہے کیاہ تٲیِس گوٚو یَلہٕ سُہ کَتہِ مَرِ سَکوڈ آسہِ سَکوڈ آسہِ تۄہہِ سَگے پانہٕ ناو ترٛاونہٕ گاڑِ یَلہٕ أمِس نہ چھُنہٕ کِہیٖنۍ یہِ آسہِ اَصٕل ترٛاوُن یَلہٕ